ڈٮ۪نس تہٕ کاشرِس کۄس فرق روٗد؟ عرق تہٕ گرمی زن باسان روٗد۔ آے ڈٮ۪نس تہٕ کاشرِس کۄس فرق روٗد؟ عرق تہٕ گرمی زن باسان روٗد۔ ونٛدس نہٕ ییٚتہِ شینٕے پٮ۪وان، ییٚتہِ جیٚمہِ کھۄتہٕ بدتر گژھان۔ ونٛدس نہٕ ییٚتہِ شینٕے پٮ۪وان، ییٚتہِ جیٚمہِ کھۄتہٕ بدتر گژھان۔ کشمیٖرٕکۍ لوٗکھ تران جوٚما، دپان تتہِ کرو وُشنیران۔ گوٚو کشمیٖرٕکۍ لوٗکھ تران جوٚما، دپان تتہِ کرو وُشنیران۔ ییٚتہِ تَمہِ کھۄتہٕ تاپھ تتان، أسۍ کٔشیٖرِ ونٛدس بچان۔ ہا، ییٚتہِ تَمہِ کھۄتہٕ تاپھ کران، أسۍ کٔشیٖرِ ونٛدس بچان۔ جیٚمِس گٔے نا گرمہٕ چھُٹی، کٔشیٖرِس نہ گٔے گرمہٕ چھُٹی۔ آ، جیٚمِس گٔے نا گرمہٕ چھُٹی، کٔشیٖرِس گٔے نہٕ گرمہٕ چھُٹی۔ سٲنۍ شُرۍ گٔمٕتۍ پریشان، یَس کر گژھِ ہا گرمہٕ چھُٹی نا؟ ہے، سٲنۍ شُرۍ گٔمٕتۍ پریشان، یَس کر گژھِ ہا گرمہٕ چھُٹی نا؟ ہے خۄدایا، گرم وٕچھ کوتاہ چھُ، دَپان چھُ آسان تہٕ تھٔکی نہ ڈِٹوٗ۔ دَپان چھُ آسان، یَتھ چھُنہٕ کران تاپھ، یَتھ چھُ پٮ۪وان روٗد، یَتھ چھُ خۄداے صٲب 10 بجے تھاوان تاپھ، پَتہٕ تھاوان تھوڑا سا اوٚبُر۔ چھُ گژھان تٔتھۍ کُن تھٔکی نہ ڈِٹوٗ، چھُنہٕ کران تھوڑا گرمہٕ چھُٹی نٕے۔ ہا، بہٕ کرٕ ہا أمِس نٔٹِس آلو، بہٕ دَپہٕ ہا تھوٚکُل گَٹھ۔ گوٚبرا، ہاو گوٚبرا، نہ تھوٚکُل گَٹھ، کیٛازِ چھُکھ نہٕ تھوٚکُل گژھان؟ دوٚپُن، یہِ چھا گرمی تہٕ یہِ ہاو گٔے بمبٲری۔ تہٕ وَلہٕ واپس ننٛگَے أسۍ بیٚہمو سٲری۔ یہِ چھا گرمی تہٕ یہِ ہاو گٔے بمبٲری۔ وَلہٕ واپس ننٛگَے أسۍ بیٚہمو سٲری۔ ہا، یہِ کٔمۍ کھولو وفا؟ یَتھ چھُنہٕ کران تفا۔ تو یہِ کٔمۍ کھولو وفا؟ یَتھ چھُنہٕ کران تفا۔ تُہۍ چھا نٮ۪برٕ روٗد پٮ۪وان، سکیٖنہ ہسا پریشر کھسان۔ تُہۍ چھا نٮ۪برٕ روٗد پٮ۪وان، سکیٖنہ ہسا پریشر کھسان۔ خۄدایا، ہاے خۄدایا، گرمی۔ او وٲے، بکس بکواس، مطلب پیٚمژٕ ژۄپہٕ۔ آ، یہِ کُس آلو کران؟ ہو، پاپا، کیٛاہ ہو؟ سکوٗل نہ گژھے بہٕ۔ تیٚلہِ دِ مےٚ ہُہ موم جام اِنر بنٲوِتھ بیٚیہِ وردی، بہٕ ہا گژھے آز سکوٗل۔ اچھا، گرمی، گرمی۔ پکھ آوُس اوٗرۍ۔ تو گرمی۔ کیٛاہ چھِ گرمی، اَسہِ کھٔژ نا گرمی۔ اوہ، مولا گرمی، مولا، مولا گرمی، بہٕ نا گژھے سکوٗل، یَتھ کرناو گرمہٕ چھُٹی۔ مولا گرمی، مولا، مولا گرمی، عٲرق اوس مولا۔ تَتھ کَر رَٹنَکھ صُبحٲے پگہٲے؟ تہٕ میٛانہِ مَلکہٕ موتھٕر کَر رَٹنَکھ صُبحٲے پگہٲے؟ تَتھ کۄس گرمی پَڑٲے؟ تہٕ بہٕ کیٛاہ ایجوکیشن منسٹر چھَس، تہٕ بہٕ کرناوَے ژےٚ گرمہٕ چھُٹی۔ تَلہٕ دَپ تھٔکی نا ییٚتہِ پَتہٕ میٛٲنِس مٲلِس چھُ تَتھ خانٛدر، پَتہٕ کرناوَے ژےٚ بہٕ گرمہٕ چھُٹی، بیٚیہِ ترناوَے رٮ۪تَس۔ تاے مے چھُ دَپان، بہٕ کَپٲرۍ ترناوَے ژےٚ بہٕ گرمہٕ چھُٹی؟ تو دوٚپُن، تے یوت نہ بولے گرمی، مےٚ چھِ ہُپٲرۍ گرمی۔ تو دوٚپُن، تو ییٖژاہ نٮ۪برٕ روٗد پٮ۪وان کِنہٕ تاپھ تَران، تو مےٚ آو وۄنۍ کَٹان کِنارَس۔ تو نوٗر ڈالَے وٕنۍ نوٗر، پَتہٕ وٕچھو نوٗر، وٕچھو دَیا گرمہٕ چھُٹی۔ تو مولا، یہِ چھا گرمی؟ تو مولا، تو مولا، وۄنۍ کرناو کینٛہہ۔ بہٕ نہ گژھے، یُس یہِ مےٚ سوٗ نا ییٚتھۍ منٛز شٲٹ تہٕ پینٹ، اَدٕ حظ گژھے بہٕ سکوٗل۔ تو گرمی، مےٚ ہا ووٚتھ کَسو کِنۍ عٲرق۔ تو وٲے زۄوٕ زَن چھِ پیٚمژٕ تِم لۄچہِ دار زۄوٕ یِمَن کَسَن منٛز۔ مولا، یَتھ کرناو گرمہٕ چھُٹی۔ تو مولا، یَتھ کر کینٛہہ۔ وَلو نِوٕز وٕچھو وۄنۍ۔ آ، یَتھ کیٛاہ پٔتمہِ وِلہِ تہِ آسہِ نِوٕز، پَتہٕ تہِ کٔرٕکھ نہٕ گرمہٕ چھُٹی۔ سلیم علاقی، بہٕ چھُس تُہُنٛد خوٗبرٕ پٲٹھۍ کٲشِرنامے خبرن منٛز۔ وٕنیُک تاکٮ۪ن خبرن منٛز چھِ تُہُنٛد خوٗبرٕ چوہان تہٕ پیش کران خبرن ہُنٛد تفصیٖل۔ ابھی ابھی ہمارے خاص سوتروں سے خبر ملی ہے، ترال کے خالمی بائی علاقے میں ایک چھوری آنے کے کارن ایک لڑکی جان چھوٹ گئی۔ سرکار کا یہ ماننا ہے، لڑکے کچھ دوستوں اور رشتہ دار سڑکوں پہ آم توڑنے اتر سکتے ہیں۔ وننہٕ چھُ یِوان، سُہ کۄس ژٔر ٲس، سُہ کۄس ژٔر ٲس؟ کیٛازِ؟ کون ژٕ؟ وَننہٕ چھِ یِوان، سۄ ٲس لۄکٹٕے گٔمٕژ تہٕ ژٔٹ ماجہِ ژھٮ۪نو۔ پَتہٕ ٲس سۄ سکیٖنہ رٔچھمٕژ دۄد دامَس پٮ۪ٹھ، یعنی زوٚوَن پٮ۪ٹھ چھِ پَتہٕ سۄ رٔچھمٕژ۔ یعنی وَننہٕ چھُ یِوان، سکیٖنہ ٲس پانَس کَلَس زوٚو تُلان تہٕ دِوان ٲس تٔمِس ژَرٕے۔ ییٖژاہ خاص چھِ سۄ ژٔر، اس لیے چھَنہٕ سکیٖنہ ییٖتو کران گرمہٕ چھُٹی کھے۔ وَننہٕ چھُ یِوان، گرمہٕ چھُٹی کر گژھِ، کٔژِ بجہِ گژھِ، کیٛازِ گژھِ نہٕ؟ وَننہٕ چھُ یِوان، گرمہٕ چھُٹی گژھِ، گرمہٕ چھُٹی گژھِ فٔسٹَس پٮ۪ٹھ، یا گژھِ 1 جُلے تہٕ یا گژھِ 10 جُلے۔ توٚتام ہیٚیَن شُرٮ۪ن گولڈن ٹھَس۔ تھُتھی وُتھی فنی کھیں، بِتھ فنی اور۔ دوٚیمے زیادَے۔ خدا حافظ۔ ہا ہا ہا۔ سکیٖنہ، یہِ تہِ وَن کھاڑیاو راتھ اِنسٹاہَس پٮ۪ٹھ پوسٹ۔ یہِ کَتھ گٔیاو مےٚ مٔشتھٕے وَنُن، یہِ وَنہٕ ہا بہٕ وۄنۍ وٕنکٮ۪س۔ وَننہٕ چھُ یِوان، سکیٖناہَن کھاڑیاو راتھ پوسٹ اِنسٹاگرٛامَس پٮ۪ٹھ۔ دَپیاوُن، گرمہٕ چھُٹی گژھِ پَگاہ، یعنی گرمہٕ چھُٹی گژھِ 27 جوٗن۔ وۄنۍ کیٛازِ گژھِ نہٕ گرمہٕ چھُٹی؟ تہِ تہِ بوٗزِو تُہۍ۔ تٔمِس مٲنۍ کالَے ژٔر۔ اس لیے گژھِ نہٕ گرمہٕ چھُٹی کینٛہہ، گرمہٕ چھُٹی گژھِ یا گٔے دٔہمہِ تہٕ یا گٔے فٔسٹ۔ تھوٚتھی بیٚیہِ وۄنۍ اِلی ہِفی ہی ہی۔ وُٹا ڈوٗنٛڈ، وُٹھو نوٗر، تیوٗتاہ ٹٲم تہٕ گاسہٕ وۄنۍ ٹھوٚکُل۔ ٹون ڈالَے نہ ڈَرَس لایق۔ مےٚ تھوٚو ڈٔمبٕچ ماٹی ڈَرمہٕ چھُٹی توتہِ تَرِ ہا آرامہ۔ لیٹھا ٹٲم وٲم تھَپَتھ تَرِ ہا یار۔ ٹون ڈالَے نہ گَرَس نہ۔ تہٕ گاڈٕ گرمہٕ چھُٹی بہٕ چھُسے ییٚتھی ژھٔنڈِتھ۔ دَپان گرمہٕ چھُٹی گژھِ 2 جُلے۔ گرمہٕ چھُٹی اوسُم دوس، یہِ اوسُم مے یَس منٛزٕے یِوان۔ یَتھ چھِ دَپان، کیٛاہ چھِ دَپان، مےٚ چھِنہٕ پَیی کیٛاہ چھِ دَپان۔ اے دَپان، یارا تیری یاری کو میں نے تو گرمہٕ چھُٹی مانا، یاد کرے گا سکول شُرا تیرا میرا یہ افسانہ۔ اے بقا سکول، یتھ کُس گژھِ سکول؟ یتھ کُس بہٕ سکول۔ دَپان گرمہٕ چھُٹی گژھِ 2 جُلے۔